اَتہ ژٕ وَن تہٕ مےٚ، اَسہِ کیٛازِ چھُنہٕ کسٹمر یِوان یور کانٛہہ؟ تہٕ ژٕ گژھ گامَس کُن، ژٕ دِ تورٕ نظر، ژٕ دِ تورٕ کرٛٮ۪کہٕ زٕ ژور، دَپَکھ آز چھُ پیٖر آمُت جنٛگلَس منٛز۔ اگر کٲنٛسہِ کینٛہہ توٚبرُک ووٚبرُک آسہِ ضوٚرَتھ، پیٖر چھُ دِوان توٚبرُک تہِ، رِزَلٹ آسہِ کٲنٛسہِ پاس آسہِ گژھُن، پیٖر صٲب چھُ پاس تہِ کران، یہِ چھُ پیپرَنٕے اُلٹا پھیرٕ کران۔ اہن حظ پیٖر صٲب، مےٚ باسان بہٕ دِمَے بٔستی کُن نظر، بہٕ دِمَے کرٛٮ۪کہٕ جورا تورٕ، دَپَکھ آز چھُ آمُت موٗت جنٛگلَس منٛز۔ اگر کینٛہہ کٲنٛسہِ آسہِ تہٕ سُہ گژھِ پیٖر صٲبَس نِش، سُہ چھُ زبردست موٗت، سُہ چھُ وَنان اورَے کیٛاہ پرٛابلِم چھےٚ۔ بیٚیہِ دَپَکھ اگر کٲنٛسہِ ایٚگزام چھُ، ایٚگزام کہِ لالچہِ یِن نہ شُرۍ، مےٚ باسان ایٚگزام کہِ لالچہِ یِن۔ دَپَکھ ایٚگزام آسہِ کٲنٛسہِ دیُن تہٕ پیٖر صٲب چھُ کَران پاس یِتھَے کٔنۍ ایٚگزام روٚستُے۔ اہن حظ، ژٕ چھُکھا وٕنہِ وٕچھانی؟ نیر گژھ تہٕ بٔستی کُن جلدی جلدی نیر۔ اگر ژےٚ اورٕ ژیر تہِ گژھی، کینٛہہ چھُنہٕ پرواے، آرام سان ییٖزِ، آرام سان پٔکۍزِ۔ اگر گرٕ تہِ پیٚیہِ کٲنٛسہِ گژھُن، اورٕ گٔژھۍ گرٕ اندر أژۍ سیوٚدُے، دٔپۍزٮ۪کھ آز چھُ موٗت آمُت، سُہ چھُ خطرناک موٗت، سُہ چھُ اورَے وَنان سورُے کینٛہہ۔ نیر نیر، گژھ تیٚلہِ جلدی، پتہٕ گژھی ژیر۔ اَدٕ حظ ٹھیٖک حظ چھُ بب۔ بِہِو تیٚلہِ ییٚتی، بہٕ یِمَے اورٕ بٔستی کُن چکرا لگٲیِتھ، بہٕ دِمَے اورٕ کرٛٮ۪کہٕ جورا۔ مگر ییٚتہِ تھٲیزِ پنٛنِس پانَس ہٮ۪س، یِنہٕ اورٕ کانٛہہ بلاے یی تہٕ سُہ نِیہِ یہِ کلہٕ ہیٚرِ تُلِتھ، یہِ مَس وَس سُہ نِیہِ کٔڑِتھ، یہِ زَوٕ مَس۔ اگر بلاے کانٛہہ وٕچھ تہٕ تیٚلہِ کھٔسۍ کُلِس۔ اَدٕ کیٛاہ، بیٚہہ ییٚتی تہٕ بہٕ یِمَے جلدی۔ ہیلو، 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 سارنٕے باین چھےٚ یِوان گُزٲرِش کرنہٕ، تِم واتن سٲری جنٛگلس منٛز۔ سارنٕے باین چھِ یِوان گُزٲرِش کرنہٕ، تِم واتن جنٛگلس منٛز۔ جنٛگلس منٛز چھُ آمُت موٗت، سُہ چھُ سورُے کینٛہہ اورَے وَنان۔ اگر سٹوٗڈنٛٹ آسان، کٲنٛسہِ آسہِ ایٚگزام، سُہ چھُ ایٚگزام دِنہٕ روٚستُے کران پاس۔ سٲری واتان جنٛگلس منٛز، موٗت چھُ آمُت۔ ہتے دپان ہے جنٛگلس منٛز چھُ آمُت کُس تام موٗت، دپان سُہ چھُ اورَے سورُے کینٛہہ وَنان۔ اَسہِ اوس أمِس بِٹہٕ صٲبَس ایٚگزام، مےٚ باسان یہِ نِمہٕ نہٕ بہٕ پانَس سۭتۍ۔ دپان موٗت چھُ، دپان سُہ چھُ واریاہ مشہوٗر موٗت۔ چون کیٛاہ مشورہ چھُ؟ ژٕ چھُکھا وٕنہِ وٕچھٲنی؟ اَدٕ گٔژھِو تیٚلہِ دِیِو نظر، وٕچھِو کیُتھ پیٖر چھُ۔ اگر اَصٕل اوس تہٕ تیٚلہِ نِمو دۄیہِ ترٛیٚیہِ دۄہہِ بہٕ تہِ سۭتۍ۔ نیر نِن ژٕ بِٹہٕ صٲب فِلحال پانَس۔ اَدٕ ٹھیٖک حظ چھُ، اے بِٹہٕ صٲبا، وَلا مےٚ سۭتۍ، أسۍ ہا دِوان نظر، أسۍ ہا وٕچھو کُس موٗت چھُ جنٛگلَس منٛز آمُت۔ اَدٕ ییٚتٮ۪تھ تھٲیزِ نظر، أسۍ ہا نیرو تیٚلہِ۔ اَدٕ بیٚہہ۔